یِتھٕے پٲٹھۍ اِمام مالِک رحمہ اللہ صٲبن معتس اندر اوٚنمُت، عمر بن الخطاب رضی اللہ تعالیٰ عنہ چھُ دَپان فقط سُلیمان بن ابی حسمہ فی صلاتِ صبح، کہِ عمر بن الخطاب رضی اللہ تعالیٰ عنہن لوٚب نہٕ سُلیمان بن ابو حسمہ، یعنی سُلیمان لوٚبُن نہٕ فجر نمازِ مسجد منٛز کِہیٖنۍ، یعنی یُس زیُٹھ چھُ سُہ گژھِ نہٕ آسُن یُتھُے. دَپان فغدا عمر بن الخطاب الا سوق، پَتہٕ ییٚلہِ صُبحن درٛاو عمر بن الخطاب بازرَس کُن، و مسکنا سُلیمان بین سوقِ و مسجد نبوی، یُس سُلیمان صٲبُن رحمہ اللہ صٲبُن گَرٕ اوس یہِ اوس مسجِدِ نبویَس تہٕ اَتھ بازارَس درمیان، ٹھیٖک چھا، اَتھ درمیان اوس. دَپان فہ مرا علی شِفایی اُمِ سُلیمان، دَپان بَس یُس عمر بن الخطاب چھُ یہِ گوٚو أمۍ سٕنٛدِ ماجہِ نِتھ، أمِس اوس ناو اَشِفا، یہِ ٲس أمِس سُلیمان صٲبٕنۍ موج. فقال لها، اور أمۍ ووٚن أمِس، لم ارى سليمان في الصبح، مےٚ نے وٕچھی نہٕ سُلیمان فجر نٮ۪ماز وِزِ، مےٚ لوٚب نہٕ سُہ فجر نٮ۪ماز وِزِ کینٛہہ. زیُٹھ تہِ گژھِ، أسۍ وَنو اُستاد زیُٹھ تہِ گژھِ، شیخ البانی رحمہ اللہ مُتعلِق تہِ، سُہ اوس صُبحن گٲڑۍ ہٮ۪تھ گژھان، پَتہٕ اوس وَتہِ پنٛنٮ۪ن شاگِردَن تُلان اور نِوان مسجِد گاڑِ منٛز. وۄنۍ ییٚلہِ شاگِرد وَنان فون حظ کٔرۍزِ، پَتہٕ وۄتھان نہٕ فون کٔرِتھ تہِ کِہیٖنۍ، وۄنۍ ما کھسہِ اُستادَس، ٹھیٖک چھا. فقالت، موج چھِ أمِس وَنان، اِنَّهُ بَاتَ يُصَلِّي فَغَلَبَتْهُ عَيْنَاهُ، کہِ تٔمۍ گُزٲر راتھ، سُہ اوس ہُشار راتَس، بَس تٔمِس کھٔژ صُبحن نِنٛدٕر، اور راتَس کیٛاہ اوس کَران، يُصَلِّي راتَس کیٛاہ اوس کَران، نٮ۪ماز پَران، أمۍ پٔر راتَس نٮ۪ماز اور صُبحن پیٚیَس نِنٛدٕر. فقال عمر، عمر بن الخطاب رضی اللہ تعالیٰ چھُ بیان کَران، لِأَن أَشْهَدَ صَلَاةَ الصُّبْحِ فِي الْجَمَاعَةِ، بہٕ روزٕ پرٛیزَنٛٹ فجر نٮ۪مازِ منٛز جماعتَس اَندَر، أَحَبُّ إِلَيَّ، یہِ چھُ مےٚ زیادٕ پَسنٛد، مِنْ اَن أَقُومَ اللَّيْلَة، کہِ بہٕ روزٕ پوٗرٕ راتَس کھڑا نٮ۪ماز پَرنہٕ خٲطرٕ. سُہ تہجُد کَتھ لَگہِ ییٚتٮ۪تھ نہٕ فرض آسہِ فجر نٮ۪ماز آسہِ کِہیٖنۍ، سُہ عِلم پَرُن کَتھ لَگہِ ییٚتٮ۪تھ نہٕ فجر نٮ۪ماز آسہِ کِہیٖنۍ. یہِ چھُ أکِس بَجہِ دۄن بَجَن تانۍ تہِ آسان، پٔتمہِ بَجہِ تہِ، پَتہٕ چھُ یہِ دۄیہِ بَجہِ کھالان سٹیٹَس، کاپی کِتابہِ تُلان فوٹو کھالان سٹیٹَس، سارنٕے گژھِ پَے لَگٕنۍ بہٕ اوسُس دۄن بَجَن تانۍ، اِلا ماشاء اللہ، بہٕ وَنہٕ نہٕ سارنٕے ہِنٛز، أسۍ لَگاو نہٕ سارنٕے ہِنٛدٮ۪ن نیٖتَن حُکُم کِہیٖنۍ، ہے نا، پَتہٕ چھُ یہِ دۄیہِ بَجہِ کھالان سٹیٹَس، ٹھیٖک، پَتہٕ چھُ یہِ شۄنٛگان، پَتہٕ چھِ أمِس صُبحن وَنان، یا وۄتھ سا تہِ بہٕ، آفتاب تہِ کھوٚت وۄنۍ. یہِ چھُ یِوان لُکمان علیہ السلامَس مُتعلِق، ییٚلہِ سُہ پنٛنِس نیٚچوِس اوس نصیٖحت کَران، تٔمۍ ووٚن پنٛنِس نیٚچوِس، گوٚبرا، کامیٲبی چھے تیٚلہِ ییٚمہِ وِزِ ژٕ کۄکرَس برونٛٹھ گژھوکھ، کۄکُر گژھی نہٕ ژےٚ برونٛٹھ گژھُن، یعنی مُراد، یعنی ژٕ گژھکھ تٔمِس کۄکرَس برونٛٹھ وۄتھُن، سُہ گژھِ نہٕ چانہِ برونٛٹھ وۄتھُن، سُہ دی گۄڈٕ بانٛگ، تیٚلہِ چھُکھ ژٕ پَتھ کھورِو منٛز. وۄنۍ وٕچھِو تُہۍ سٲنۍ حالت، سٲنۍ حالت کیٛاہ چھِ. اور یہِ چھِ بارہا ووٚن اَسہِ کہِ فجر نٮ۪مازِ مُتعلِق مُتفقُن علیہ حدیٖث چھُ، أکِس موٗمِنَس جِنجوڑنہٕ خٲطرٕ گژھِ یِہوٚے کٲفی آسُن، کہِ نبی اکرم صلی اللہ علیہ وسلم فرمو، مُنافقَس پٮ۪ٹھ چھُ فجر تہٕ عشاء جماعت پَرُن کیٛاہ گژھان، کُپ. یہِ چھُ مُنافق، أمِس کوٚر مُنافق بیان محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُنہٕ ہُہ اعتقادی مُنافق کینٛہہ، یہِ کُس مُنافق چھُ، یہِ چھُ عملی مُنافق، یعنی یِم تہِ یِم آمٕتۍ چھِنہ وَننہٕ ییٚمِس منٛز یہِ آسہِ اَپُز وَنہِ وعدٕ خِلٲفی کَرِ، یِم چھِ عملی مُنافق، یِم چھِنہٕ اعتقادی مُنافق، یہِ چھُ آسان مُسلمان، یہِ چھُ آسان موٗمِن، مگر أمِس منٛز چھِ آسان مُنافق سٕنٛز خصلت.